یوٚدوَے سون دِل غلط اوستایہِ منٛز آسہِ، أسۍ آسو نہٕ محبت کرٕنۍ لایق صحیح طریٖقو۔ تہٕ مسیحی آسنہٕ کِس طورس پٮ۪ٹھ چھُ اَسہِ سمجھُن زِ ساروی کھۄتہٕ اہم کتھ یۄس اَسہِ کرٕنۍ ہیٚچھِنۍ چھِ، سۄ چھِ یہِ زِ پننِس عظیٖم خۄدایَس کرو پننہِ پوٗرٕ منہٕ سۭتۍ، پوٗرٕ دِلہٕ سۭتۍ، پننہِ پوٗرٕ روح سۭتۍ محبت تہٕ پننہِ پوٗرٕ طاقتہٕ سۭتۍ کرو پننِس ہمسایَس سۭتۍ محبت۔ عیٖساہن ووٚن یِہوٚے۔ عیٖساہن ووٚن، "یہِ چھُ ساروی کھۄتہٕ اہم حُکم۔" تِمو ووٚن، "اکھ نوٚو حُکم چھُ، یُس بہٕ ژےٚ چھُسے دِوان سارنٕے نبیَن تہٕ قانوٗنَن، یِتھ کٔنۍ مےٚ چھُمو تۄہہِ کوٚرمُت، اَمہِ سۭتۍ زانَن لُکھ تُہۍ چھِو میون شاگرد۔" دُنیاہَس منٛز محبتُک جنوٗن پھٔہلاونہٕ ورٲے ہیٚکو نہٕ أسۍ دُنیاہَس منٛز بحٲلی أنِتھ، زٕہٕنۍ ہیٚکو نہٕ أنِتھ بحٲلی۔ یہِ سپدِ نہٕ مُمکِن، تہٕ محبتُک مطلب چھُ دیُن تہٕ قۄربٲنی، خدمت تہٕ مدد کرٕنۍ۔ یہِ سپدِ نہٕ اَمہِ ورٲے مُمکِن۔ تہٕ محبتُک مطلب چھُ دیُن تہٕ قۄربٲنی، خدمت تہٕ مدد کرٕنۍ تہٕ حُکمٕچ تعمیٖل تہٕ بقایا لوٗکن ہٕنٛز تَمہِ کھۄتہٕ زیادٕ پرواہ کرٕنۍ، یوٗتاہ پننہِ آرامٕچ چھِو کران۔ پٔزۍ پٲٹھۍ، یہِ کٲم چھَنہٕ جسمہٕ باپتھ سہل آسان، مگر اَمہِ سۭتۍ چھُ تسلی واجیٚنۍ زندگی میلان روحس منٛز۔ مگر یوٚدوَے تُہُنٛد دِل سخت چھُ، یا تِمو منٛز آسہِ کانٛہہ اوستھا یِمن مُتعلق آز اَسہِ کتھ کرٕنۍ چھِ، یوٚدوَے تُہُنٛد دِل چھُ نُکتہٕ چیٖنی کران تہٕ مکار تہِ چھُ، تہٕ مکار تہِ آسہِ، تُہۍ ہیٚکِو نہٕ لُکن سۭتۍ محبت کٔرِتھ، تُہۍ کِتھ کٔرِو؟ تہٕ دِلس کانٛہہ تہِ اوستھا آسہِ، یوٚدوَے تُہنٛدِس دِلس منٛز ٹیٚچھر تہٕ شرارت آسہِ، تُہۍ کِتھ کٔرِو کٲنٛسہِ سۭتۍ محبت؟ یوٚدوَے تۄہہِ شرارت کھسہِ زِ تۄہہِ نِش چھُنہٕ تہِ، یہِ تِمن نِش چھُ۔ تۄہہِ چھُو اتھ کتھِ پٮ۪ٹھ شرارت زِ تِہنٛز زندگی چھِ تُہنٛزِ زندگی کھۄتہٕ زیادٕ آرام دہ۔ یہِ چھِ واریاہ غلط کتھ۔ یِژھن چیٖزن ہٕنٛز یژھا کرٕنۍ تہِ چھِ غلط، یِم تۄہہِ نِش چھِنہٕ۔ یوٚدوَے کتھ چاہتہِ ہٕنٛز چھِ تہٕ تۄہہِ آسہِ واریاہن چیٖزن ہٕنٛز چاہت تہٕ تُہۍ ٲسِو سونٛچان زِ أسۍ روزو نہٕ تِمن چیٖزن ورٲے خۄش، یہِ چھِ دِلٕچ غلط اوستھا۔ تہٕ یہِ تھٲیِو تُہۍ پانس أنٛدرٕے گٔنٛڈِتھ۔ اَمیُک چھُنہٕ خۄدایَس پٮ۪ٹھ یقیٖن کرنس سۭتۍ کانٛہہ تہِ رِشتہٕ، کیٛازِکہِ یوٚدوَے أسۍ خۄدایَس پٮ۪ٹھ یقیٖن کرو تہٕ تَس چھِ پَے سانہِ باپتھ کیٛاہ روزِ جان، تہٕ اَسہِ آسہِ پَے زِ تٔمۍ چھِ سٲنۍ دُعا بوٗزمٕژ، تہٕ تیٚلہِ ییٚلہِ سۄ آسہِ صحیح، یوٚدوَے سۄ صحیح آسہِ، سُہ اَسہِ پنٛنیو طریٖقو پنٛنہِ وقتس پٮ۪ٹھ دِیہِ سُہ سورُے۔ تہٕ یوٚدوَے سُہ اگر اَسہِ دِیہِ نہٕ، اَسہِ پَزِ خۄداے سُنٛد شُکریہ کرُن۔ آمیٖن۔ بہٕ چھَس نہٕ دُکھی روٗزِتھ پنٕنۍ بقایا دۄہ ضایع یژھان کرٕنۍ، صرف اَمہِ باپتھ زِ مےٚ نِش چھُنہٕ سُہ، یہِ مےٚ گژھِ، یا کٲنٛسہِ بیٚیِس نِش چھُ سُہ۔ پٔکِو، وۄنۍ چھَس بہٕ جان پرٛچار کران۔ یُس مُلک چٲنۍ خۄدا یوان چھُ ژےٚ دِوان، تٔمۍ سٕنٛدۍ کٲنٛسہِ یوٚدوَے چٲنۍ بایو منٛزٕ ژےٚ نِش کانٛہہ غریٖب آسہِ تہٕ تس پننِس غریٖب بٲیِس باپتھ نہ کٔرۍ زِ پنُن دِل تہٕ من سخت، تہٕ نہ کٔرۍ زِ پنُن مۄٹھ سخت، ییٚمہِ چیٖزُک ضروٗرت تس آسہِ تہٕ ییٖژاہ ضروٗرت تس آسہِ، مۄٹھ کٔرۍ زِ ڈیول۔ یہِ کٔرۍ زِ تٲکیٖد زِ تٔمِس دیٖزِ تٔمۍ سٕنٛز ضروٗرتُک۔ بہٕ وَنَے، ییٚلہِ دِنُک وقت چھُ یِوان، چاہے سُہ چرچس سروسس منٛز تحفہٕ دیُن آسان چھُ، یا چاہے سُہ کٲنٛسہِ ہٕنٛدِ وۄہروٲدِس پٮ۪ٹھ تۄہہِ کینٛہہ دیُن چھُ آسان، یا کرسمسس پٮ۪ٹھ تحفہٕ چھُ دیُن آسان، پننِس دفترس منٛز کٲنٛسہِ مدد کرٕنۍ وغیرہ وغیرہ۔ سانٮ۪ن دِلن منٛز چھِ رژھ کھنٛڈ سختی یِوان، یۄس اَسہِ تہِ کرنہٕ نِش رُکاوان چھِ، یہِ خۄدا اَسہِ نِش یژھان چھُ۔ تہٕ دِلٕچ سختی چھِ وۄدارتا رُکاوان، تہٕ ہمیشہِ چھِ دِلٕچ سختی وۄدارتا رُکاوان۔ آمیٖن۔ تہٕ وۄدارتا چھِ ساروی کھۄتہٕ جان چیٖزو منٛزٕ اکھ، یُس کٲنٛسہِ اِنسان سٕنٛزِ زِندگی منٛز کٲم کرِ۔ اگر تُہۍ اکھ وۄدار اِنسان ٲسِو، تۄہہِ چھُو خۄدایَس خۄش یِوان باسان تہٕ تَس چھُ یہِ خۄش کران۔ تہٕ ییٚلہِ تُہۍ صحیح مقصد کِنۍ چھِو دِوان، تُہۍ چھِو کُنہِ بیٚیہِ موقعہٕ کھۄتہٕ زیادٕ خۄدایَس ہِوۍ آسان، کیٛازِکہِ خۄدایَن چھُ دُنیاہَس منٛز یوٗتاہ محبت کوٚرمُت زِ تِمو چھُ دیُتمُت۔ آمیٖن۔ اَمہِ باپتھ تِم سارے کَتھٕ یِم لوٗکَن ہٕنٛدٮ۪ن دِلَن منٛز چھِ یِوان زکوٰۃ وقتہٕ چرچَس منٛز، سۄ چھِ شیطانہِ طرفہٕ یِوان۔ زکوٰۃ دِنہٕ وقتہٕ چھُ خیال یِوان، بیٛاکھ پرٛچار کرن وول چھُ چٲنۍ پونٛسہٕ ہڑپُن یژھان۔ سۄ چھِ شیطان سٕنٛز تُہنٛدِس دِلس سخت بناونٕچ ژۄے آسان۔ تھوڑا چھان بیٖن کٔرِو، یہِ لگٲیِو پَے زِ کُس چھُ یقیٖنس لایق، یہِ پَے لگٲیِو زِ کُس چھُ ہمیشہِ تُہنٛدٮ۪ن پونٛسن سۭتۍ لُکن مدد کران۔ تۄہہِ گژھِ زانکٲری آسٕنۍ زِ تُہنٛدِس چرچس منٛز کیٛاہ چھُ سپدان۔ تِتھِس چرچس منٛز دِیِو پونٛسہٕ یُس مدد چھُ کران۔ پوٗرٕ مطمئن گژھنہٕ پتہٕ پزِ تۄہہِ دیُن۔ أسۍ ہٮ۪کو واریاہن مِشنن یا غریٖبن تِژھن واریاہن منسٹرین دِتھ، یِم لُکن ہٕنٛز مدد چھِ کران۔ اَسہِ پزِ نہٕ صرف عمارتن منٛز بِہِتھ یہِ کوٗشش کرٕنۍ زِ پنُن چرچ بڑاوو۔ اَسہِ پزِ سماجس منٛز مدد کرٕنۍ تاکہِ چرچ بڑِ۔ آمیٖن۔ بہٕ چھَس یہِ تٲکیٖد کٔرِتھ زانان، أسۍ گٔیہِ سینٹ لوئس کِس پتہٕ کھورِ علاقس منٛز، یُس واریاہ خراب علاقہٕ اوس۔ أسۍ ٲسۍ نہٕ چرچ بناونٕچ کوٗشش کران، أسۍ ٲسۍ اکھ چرچ یژھان، ییٚمہِ دٔسۍ أسۍ خدمت کرہو۔ مگر مےٚ ووٚن گۄڈٕ، یہِ چھُنہٕ اہم زِ چرچ کوٗتاہ بوٚڑ گژھِ آسُن۔ تَمہِ سۭتۍ چھَنہٕ مےٚ فرق پٮ۪وان۔ بہٕ چھَس یوٚت بُزرگن تہٕ بچن ہٕنٛز مدتہِ باپتھ آمٕژ، تاکہِ تِمن میلہِ نٔوِ زندگی باپتھ وۄمید تہٕ تِمن باپتھ آسہِ یِنہٕ خٲطرٕ کانٛہہ جاے، یوٚدوَے تِم یژھن۔ میانہِ خیال بنے 32 ؤرین منٛز چرچٕکۍ 1000 ممبر۔ بہٕ ٲسٕس نہٕ واریاہ بوٚڑ چرچ یژھان۔ بہٕ ٲسٕس صرف لُکن ہٕنٛز مدد کرٕنۍ یژھان۔ یوٚدوَے تُہۍ لُکن ہٕنٛز مدد کرنس منٛز مصروٗف چھِو، تیٚلہِ چھُ یہِ بڑان۔ مگر اَسہِ چھُ بنٛد کرُن صرف عمارتن منٛز بِہِتھ روزُن، سٮ۪ٹھاہ وعدٕ پرٛاوٕنۍ، مگر تتھ پٮ۪ٹھ زانٛہہ نہٕ عمل کرُن۔ کیٛازِکہِ زانان چھِو، اگر سٲری اندر یِن تہٕ کینٛہہ نیرِ نہٕ نٮ۪بر، تیٚلہِ کیٛاہ سپدان چھُ؟ تُہۍ چھِو ٹھہران۔ تہٕ یہِ ٹھہراو چھُ یِتھ کٔنۍ پھٹان، مےٚ چھُنہٕ باسان بہٕ چھُس وۄنۍ ییٚتہِ کینٛہہ ہیٚچھان، بہٕ چھُس نہٕ کینٛہہ ہیٚچھان۔ مےٚ وَنہِ أکۍ کورِ اکھ کتھ، یہِ تس پٮ۪ٹھ گُدریومُت اوس۔ تٔمۍ ووٚن، بہٕ گٔیَس پٔزۍ پٲٹھۍ خۄدایَس نِش تہٕ تٔمۍ ووٚن، خۄدایا، جویسَس منٛز کیٛاہ خرٲبی چھِ؟ بہٕ چھَس نہٕ تسٕنٛز تعلیٖم سۭتۍ وۄنۍ کینٛہہ تہِ پرٛاوان۔ کیٛاہ تسٕنٛزِ زندگی منٛز چھا کانٛہہ گۄناہ؟ زانان چھِو خۄدایَن کیٛاہ ووٚن تس؟ سُہ چھُ یہِ زِ ژےٚ چھُے نہٕ کِہیٖنۍ تہِ میلان، ژٕ چھَکھ 20 ؤری پٮ۪ٹھٕ تَتٮ۪تھ بِہِتھ تہٕ ژےٚ نِش چھُنہٕ کینٛہہ تہِ نٮ۪بر نیران۔ تٔمۍ ووٚن، ییٚمہِ ؤری ییٚلہِ ژٕ تَتھ کانفرنسہِ منٛز گژھکھ، کیٛازِکہِ سۄ چھِ سانہِ أکِس خاص میٖٹِنٛگ منٛز یِوان، یۄس پرٛٮ۪تھ ؤری چھِ آسان۔ سُہ اوس نہٕ تسُنٛد 20ہِم ؤری، سُہ اوس خۄدایَس سۭتۍ یہِ کَتھ کران، کہِ بہٕ گٔیَس پٔتمہِ ؤری تہِ، تَمہِ پٔتمہِ ؤری تہِ، مےٚ پرٛوو نہٕ کِہیٖنۍ تہِ، تہٕ بہٕ چھَس نہٕ زانان کیٛاہ گڑبڑ چھُ۔ خۄدایَن ووٚن تس، ژےٚ پَزی گژھُن دۄیہِ خٲر بننہِ کہِ اِرادٕ سۭتۍ، صرف دۄیہِ خٲر پرٛاونہٕ کھۄتہٕ یوتُے نہٕ۔ تہٕ ییٚلہِ سورُے اندر چھُ یِوان تہٕ نٮ۪بر چھُنہٕ بہان، تہٕ اکھ ٹھہراو چھُ یِوان۔ مسیحی آسنُک چھُنہٕ صرف یِہوٚے مطلب آسان زِ پرٛٮ۪تھ ہفتہٕ گٔژھِو تہٕ بِہِو صرف بینچس پٮ۪ٹھ تہٕ پنُن بایبل رٔنٛگِو۔ أسۍ چھِ بڑٕ روحٲنی محسوٗس کران، ییٚلہِ بایبلس رٕکھ چھِ دِوان۔ مےٚ چھِ پَے زِ أسۍ چھِ وۄمید کران زِ اَسہِ سۭتۍ بِہِتھ اِنسان وٕچھِ یہِ، أسۍ کۭتیٛاہ روحٲنی چھِ۔ مےٚ چھِ تَتھ تَل گُلٲبۍ تہٕ لیٚدٕر رٕکھٕ دِژمٕژ تہٕ أنٛدۍ پٔکۍ چھِمَس تارَک وغیرہ بَنیمٕتۍ۔ بہٕ چھَس واریاہ عٲلِم، مگر تُہۍ کیٛاہ چھِو کران؟ کیٛاہ ییٖتیٛاہ عٲلِم چھِو زِ بیٚیہِ ہیٚکِو حُکمرٲنی کٔرِتھ؟ تۄہہِ باپتھ چھِ سمجھنہٕ خٲطرٕ کوٗتاہ بیٚیہِ پیٚیِوٕ تۄہہِ بایبلُک پاٹھ کرُن؟ آمیٖن۔ تہٕ تسُنٛد ونُن چھُ یہِ زِ تُہُنٛد چھُ یہِ فرض زِ ییٚلہِ تُہۍ یہِ وٕچھِو کٲنٛسہِ چھُ ضروٗرت، پننہِ دِل مہٕ کٔرِو سخت۔ کھُلہٕ اَتھو دِیِو تِمن۔ یہِ مہٕ کٔرِو۔ مہ کٔرِو زِ ساروی کھۄتہٕ لۄکُٹ چیٖز یُس تۄہہِ میلہِ، سُہ کٔڑِو، تاکہِ تۄہہِ سۭتۍ بِہِتھ اِنسان سونٛچہِ زِ تۄہہِ دِتوٕ نہٕ۔ خٲر، بہٕ تھاوٕ یہِ جٲری۔ یوحنا 3:16 مُطٲبِق، یَس اِنسانَس نِش سٲرسٕے دُنیاہُک جایداد آسہِ تہٕ سُہ وٕچھِ پننِس بیٚیِس کنگال تہٕ رحم تہٕ کرِ نہٕ کِہیٖنۍ، تس منٛز کیٛاہ روزِ خۄداے سۭتۍ محبت؟ کیٛاہ روزِ محبت؟ کِہیٖنۍ نہٕ۔ سٲنۍ دِل کیٛازِ چھِ سخت بنان؟ مےٚ چھُ یقیٖن زِ اَمیُک وجہ چھُ بدی آسان۔ میٲنۍ مٲلۍ کٔر لۄکچارس مےٚ سۭتۍ جسمٲنی بدی، اَمہِ کِنۍ اوس میون دِل سخت۔ بہٕ ٲسٕس نہٕ بیٚیہِ دَب کھیوٚن یَژھان، اَوٕ کِنۍ اوس میون دِل پٔزۍ پٲٹھۍ سخت۔ تہٕ بہٕ ٲسٕس نہٕ کٲنٛسہِ نزدیٖک یُن تہِ یَژھان۔ میٛانہِ خیال چھِ لوٗکَن ہٕنٛدۍ دِل مایوسی سۭتۍ سخت بنان، یقیٖن تہٕ بھروسہٕ کرنہٕ سۭتۍ، چاہے سُہ خۄدایَس پٮ۪ٹھ آسہِ یا لوٗکَن پٮ۪ٹھ، تہٕ واریاہ لَٹہِ دۄنوٕنی پٮ۪ٹھ، تہٕ مایوس گژھُن بیٚیہِ تہٕ بیٚیہِ۔ بہٕ ہٮ۪کہٕ سوٗنٛچِتھ، دُنیاہَس منٛز چھُ ساروی کھۄتہٕ دَگہٕ لد آسان مایوس گژھُن۔ لوٗکَن ہُنٛد یُتھ کَرُن، ییٚمہِ سۭتۍ تۄہہِ دَکہٕ لَگہِ، یَتھ مُتعلِق تۄہہِ زانٛہہ سوٗنٛچمُت تہِ آسِوٕ نہٕ، تِہُنٛد تۄہہِ مایوس کَرُن تہٕ ضروٗرتہٕ وِزِ تِہُنٛد اَتھٕ روٚٹ نہٕ کَرُن۔ تۄہہِ چھُ زِندگی منٛز ہمیشہِ تِمَن سۭتۍ آسان جان کوٚرمُت تہٕ گۄڈٕنِچ لَٹہِ ضروٗرت پٮ۪نَس پٮ۪ٹھ چھُنہٕ تِم تُہُنٛد ساتھ دِوان۔ یِم کَتھٕ چھِ واریاہ دَگہٕ لد آسان سانہِ باپتھ۔ یا تۄہہِ چھُو سونٛچان، کانٛہہ اِنسان چھُ جان، پَتہٕ چھُو تۄہہِ پَے لَگان، اَصلَس منٛز چھُ سُہ اِنسان بِلکُل تیُتھ، چاہے سُہ خانٛدارَس دھوکہٕ دِنہٕ واجیٚنۍ زنان آسہِ یا خانٛدارِنہِ دھوکہٕ دِنہٕ وول خانٛدار آسہِ۔ بہٕ وَنو تۄہہِ، چاہے کینٛہہ تہِ آسہِ۔ بہٕ چھَس یَژھان، وۄنۍ بوٗزِو تُہۍ زوٚن دِتھ۔ یہِ بہٕ وَنَن واجیٚنۍ چھَس، اَسہِ چھُنہٕ سارنٕے لوٗکَن تَمیُک سزا دیُن، یہِ دۄیو ترٛیٚیو لوٗکو چھُ اَسہِ سۭتۍ آسان کوٚرمُت۔ کیٛازِکہِ یہِ چھُنہٕ بِلکُل صحیح آسان تہٕ یہِ چھُ اَسہِ قٲد کران، کیٛازِکہِ ییٚلہِ أسۍ دوٚیمٮ۪ن نٮ۪بر چھِ تھاوان تہٕ پانَس چھِ اندر قٲد کران، یہِ چھِ نااِنصٲفی آسان زِ أسۍ چھِ تِمن لوٗکن سزا دِوان، یِہُنٛد تتھ سۭتۍ کٕہٕنۍ تہِ لین دین چھُنہٕ آسان۔ ییٚلہِ تِہُنٛد دِل سخت چھُ آسان، أسۍ چھِنہٕ محبت ہٮ۪کان کٔرِتھ۔ ڈیوَس سۭتۍ خانٛدرٕ وِزِ اوس میون دِل سخت، میون اکھ خانٛدر اوس ناکامیاب سپُدمُت۔ ییٚتہِ مےٚ سۭتۍ نکار اوس سپُدمُت، سُہ اوس بوگس چیکس دِوان، یہِ وُچھان اوس تہٕ ژوٗرِ نِوان اوس۔ بیٚیہِ زنانن سۭتۍ اوس پھیران تہٕ کانٛہہ کٲم اوس نہٕ کران۔ مےٚ کٔر 18 ؤرین بدی برداشت تہٕ بہٕ چھَسو پوٚز وَنان۔ تٔمۍ ٲس دُعا منٛگمٕژ زِ تس گژھِ تِژھ زنان میلٕنۍ یۄس مدتہِ ہٕنٛز ضروٗرت چھِ۔ تُہۍ روٗزِو خبردار زِ کِتھ پٲٹھۍ چھِ دُعا منٛگان۔ بہٕ چھَسو پوٚز وَنان، میون دِل اوس سخت تہٕ سخت دِل آسنہٕ پتہٕ ہیٚکِو نہٕ تُہۍ محبت کٔرِتھ۔ تۄہہِ چھُو فِکرِ تران؟ تۄہہِ چھُنہٕ محبت اپناوُن تہِ تگان صحیح طریٖقو، ییٚلہِ تِہُنٛد دِل سخت چھُ آسان۔ تُہۍ چھِو سونٛچان زِ تُہۍ چھِو پننہِ رٲچھ کران، مگر یہِ چھُنہٕ پوٚز آسان۔ تُہۍ چھِو پانس بیٚیہِ زیادٕ دُکھی کران، بیٚیہِ لُکن چھِو دُکھی کران تہٕ ونان چھِو، "خۄدا کرِ جان۔" مگر تۄہہِ چھُو گۄڈٕ پانس دب لگومُت۔ امیُک وجہ چھُ یہِ زِ أسۍ چھِ سارنٕے پٮ۪ٹھ شک کران تہٕ مسیحیتٕچ پوٗرٕ بُنیاد چھِ یقیٖنس پٮ۪ٹھ ٹِکِتھ۔ تَمِچ شروٗعات چھِ خۄدایَس پٮ۪ٹھ یقیٖن سۭتۍ شروٗع گژھان۔ اَوٕ کِنۍ ہٮ۪کو نہٕ أسۍ یہِ ؤنِتھ زِ مےٚ چھُ خۄدایَس سۭتۍ محبت تہٕ مگر لُکن سۭتۍ نفرت، کیٛازِکہِ یہِ چھُنہٕ اَمہِ طریٖقہٕ کٲم کران۔ خۄدا چھُ یژھان زِ یہِ تہِ سُہ اَسہِ دِیہِ، سُہ گژھِ بیٚیَن لُکن تام بٔہِتھ گژھُن۔ صرف اَمی طریٖقہٕ چھُ سُہ کٲم کران۔ اَوٕ کِنۍ چھُ تۄہہِ فٲصلہٕ کرُن، تۄہہِ سۭتۍ مٲضِیَس منٛز یہِ کینٛہہ تہِ سپُدمُت آسہِ، تُہۍ زُوِو نہٕ سخت دِلہٕ سۭتۍ۔ تُہۍ زُوِو نہٕ یَتھ شُبہَس منٛز کہِ سٲری دِن تۄہہِ دھوکہٕ۔ تۄہہِ چھےٚ نہٕ پَے آسان زِ کانٛہہ کیٛاہ چھُ کرن وول، تہٕ پوٚز چھُ یہِ تہِ شاید واتہِ تۄہہِ زکھ۔ مگر خۄش خبر چھِ یہِ زِ تۄہہِ اندر چھُ صحت مند کرن وول روزان۔ اَوٕ کِنۍ چھِو نہٕ تُہۍ وۄمید ورٲے آسان۔ مےٚ چھُ دُنیا کٮ۪ن لُکن باپتھ دۄکھ سپدان، تِم چھِنہٕ صحت مند کرن وٲلِس زانان۔ ییٚمہِ وقتہٕ أسۍ زکھ واتہِ، أسۍ ہٮ۪کو آرام دِنہٕ وٲلِس نِش ژٔلِتھ۔ عیسیٰ ہن ووٚن، "تُہنٛدِ باپتھ چھُ جان بہٕ نیرٕ ییٚتہِ، کیٛازِکہِ بہٕ سوزن آرام دِنہٕ وول۔" اَسہِ اندر چھُ آرام دِنہٕ وول روزان، سُہ چھُ پاک روح۔ آ۔ تہٕ بہٕ روزٕ نہٕ سختی تہٕ بے رحمی سان لُکن سۭتۍ بدسلوٗکی کران، کیٛازِکہِ میٲنِس روحس منٛز چھِ سختی۔ أسۍ پھیرن ہٕنٛز کتھ کرو۔ کیٛاہ تِم چھا نرم دِل وٲلۍ آسان، یِم ودان چھِ، یوٚدوَے کانٛہہ ودِ نہٕ، تہٕ کیٛاہ سُہ چھا سنگ دِل آسان؟ یہِ چھُنہٕ ضروٗری زِ بہٕ چھَس نہٕ آسٲنی سان ودان، تہٕ مےٚ چھُ لُکن ہٕنٛز مدد کرٕنۍ خۄش کران۔ مےٚ اوس گۄڈٕ آسٲنی سان ودُن یِوان، تہٕ بہٕ ٲسٕس سرپھٕ سٕنٛدۍ پٲٹھۍ زہر بٔرِتھ۔ آمیٖن۔ بہٕ چھَس نہٕ زانان زِ بہٕ کیٛازِ چھَس نہٕ وۄنۍ گۄڈٕنِکۍ پٲٹھۍ آسٲنی سان ودان۔ شاید اَمیُک وجہ آسہِ میٲنِس جسمس منٛز آمُت بدلاو۔ آسہِ پرٛٮ۪تھ چیٖزس سٮ۪ٹھاہ روحٲنی بناوان۔ بہٕ چھَس نہٕ وۄنۍ سٮ۪ٹھاہ ودان، ییٚلہِ بہٕ گۄڈٕ ٲسٕس، یَنہٕ پٮ۪ٹھ جسمس بدلاو آو مےٚ۔ ؤنِتھ ہٮ۪کو نہٕ، شاید تۄہہِ منٛز آسن کینٛہہ زیادٕ ودنہِ لٔگمٕتۍ۔ مگر مےٚ سۭتۍ سپد وُلٹہٕ۔ اَوٕ کِنۍ چھُنہٕ ضروٗری زِ ودن والٮ۪ن انسانن ہٕنٛدۍ دِل آسن نرم۔ یہِ چھُ ضروٗری زِ تُہۍ کیٛاہ چھِو کٲنٛسہِ ہٕنٛدِ مدتہِ باپتھ کران۔ آمیٖن۔ عیسیٰ سُنٛد دِل اوس رحم سۭتۍ پِگلان۔ تِمن اوس ودُن یِوان، مگر یِتھ ٲسۍ نہٕ تِم ودان۔ مگر تِہنٛدِس دِلس اوس آر یِوان، تِتھے کٔنۍ گژھِ اَسہِ تہِ آر یُن، چرچس تہِ گژھِ یِتھے کٔنۍ آر یُن۔ بہٕ چھَس ییٚمہِ ہفتہٕ تۄہہِ مُتٲثِر کرُن یژھان۔ بیٚنیو، بہٕ چھَسو تۄہہِ ییٚمہِ ؤری زنانن ہٕنٛز میٖٹِنٛگ منٛز یِنٕچ چُنوتی دِوان۔ وٕچھِو، بہٕ ہٮ۪کہٕ نہٕ کُنہِ زَنہِ بدلاو أنِتھ۔ مےٚ چھِ مدتٕچ ضروٗرت۔ بایبلس منٛز چھُ واریاہ کینٛہہ لیٖکھِتھ آرس مُتعلق۔ تتھ منٛز چھُ واریاہ لٹہِ یہِ لیٖکھِتھ، "نرم بٔنِو، أری بٔنِو۔" یشعیاہ 53 منٛز چھُ عیسیٰ ہس مُتعلق یہِ لیٖکھِتھ زِ أکِس پوشٕکۍ پٲٹھۍ ٲسۍ تِم نرم تہٕ بڑیمٕتۍ۔ خۄدایس برونٛہہ کنہِ آو مےٚ خیال، یہِ کوٗتاہ ٹوٹھ چھُنہ، کیکٹس ناگفنی ہٕنٛدۍ پٲٹھۍ نہٕ، مگر زٔمیٖنہٕ منٛز پھٔٹمٕتۍ اَکہِ نرم پوشٕکۍ پٲٹھۍ۔ وٕچھِو، تۄہہِ چھُ ناگفنی ہُنٛد مسیح بنُن۔ تۄہہِ پزِ نہٕ زیادٕ شرارت کھسُن۔ اَوٕ کِنۍ کرو وۄنۍ أسۍ سخت دِل کِس مسلس سۭتۍ نپٹار۔ کیٛاہ کانٛہہ ونہِ آمیٖن؟ دِلٕچ دوٚیمہِ اوستھا یتھ مُتعلق أسۍ کتھ کرو، چھُ خراب، یقیٖن نہٕ کرن وول دِل۔ یہِ بوٗزِتھ ؤنِو تُہۍ شاید، "بہٕ گژھٕ نہٕ خراب بولُن"، مگر یہِ چھُ بایبلس منٛز لیٖکھِتھ۔ مےٚ مہ گٔژھِو ناراض، بہٕ ونو وۄنۍ اکھ مزٕدار کتھ تۄہہِ زِ پاک روحن چھُ ووٚنمُت زِ یقیٖن نہٕ کرن وول دِل چھُ خۄدا خراب دِل سمجھان، کیازِ کہِ تِم چھِ یژھان زِ أسۍ کرو یقیٖن۔ تِمن نِش یِنہٕ والٮ۪ن گژھِ یقیٖن آسُن زِ تِم چھِ یقیٖنس پٮ۪ٹھ پٔکۍمٕتۍ۔ عبرانیو 1:6 مُطٲبِق، یقیٖن ورٲے خۄش کرُن خۄدا چھُ نامُمکِن، کیازِ کہِ خۄدایس نِش یِنہٕ والٮ۪ن پزِ یقیٖن کرُن زِ سُہ چھُ پننٮ۪ن ژھانٛڈن والٮ۪ن سُہ پھل دِوان یُس تٔمِس ژھانٛڈان چھِ۔ تہٕ اَسہِ پَزِ کٲنٛسہِ پٮ۪ٹھ یقیٖن کرُن تہٕ پٔکِو کٲنٛسہِ جانَس پٮ۪ٹھ کرو یقیٖن۔ پٔکِو یقیٖن کرو زِ خۄدا چھُ اَصٕل تہٕ یہِ زِ سُہ دِیہِ سانٮ۪ن کوٗششو بدلہٕ انعام۔ وۄنۍ یوٚدوَے أسۍ تہِ مانو زِ وعدس منٛز چھُ لیٖکھِتھ، تیٚلہِ ہٮ۪کو نہٕ جہنمُک کانٛہہ تہِ شیطان سُہ پھل اَسہِ نِش نِتھ۔ پٔکِو دُبارٕ کٔرِو یقیٖن کرنُک شروٗع۔ یوٚدوَے تُہۍ شُبہ کرٕنۍ لٔگِو تہٕ دُبارٕ کٔرِو یقیٖن کرُن شروٗع۔ بہٕ ٲسٕس راتھ دُعا کران تہٕ خۄدایَس باپتھ ٲسٕس پرٛاران تہٕ تِمو ووٚن مےٚ کینٛہہ کتھٕ۔ تُہۍ چھِو نا زانان، واریاہ لٹہِ چھِ أسۍ لۄکچہِ لۄکچہِ روحٲنی تصویٖر وٕچھان تہٕ مےٚ وٕچھ جنتس منٛز اکھ لاکر یتھ واریاہ درازٕ ٲسۍ تہٕ مےٚ پرُژھ، "یتھ منٛز کیٛاہ چھُ؟" خۄدایَن ووٚن، "یتھ منٛز چھِ دُعا، تِم دُعایہِ یِمن جواب دیُن چھُ باقٕے۔" تہٕ مےٚ پرُژھ، "تۄہہِ؟" تِمو ووٚن، "لوٗکو چھُ یقیٖن کرُن تہٕ وۄمید کرٕنۍ بنٛد کٔرمٕژ۔" پٔزۍ پٲٹھۍ۔ بایبلس منٛز چھُ لوٗکا 18:1 منٛز لیٖکھِتھ، "دۄہے گژھِ دُعا کرُن تہٕ ہیاو گژھِ ترٛاوُن۔ ہٮ۪مت گژھِ نہٕ ہارُن۔ خۄدایے گژھِ ژھانٛڈان روزُن۔" بہٕ ٲسٕس پننِس مٲلِس باپتھ دُعا کران، قریب 40 ؤرین تام۔ تہٕ پتہٕ پننہِ مرنہٕ برونٛہہ 3-4 ؤری تِمو کوٚر خۄدایس برونٛہہ کنہِ سجدٕ۔ ہٮ۪مت مہٕ ہٲرِو۔ رُکِو مہٕ۔ یہِ چھُنہٕ ضروٗری، بہٕ چھَس نہٕ مانان زِ اَسہِ پَزِ ہمیشہِ اَکٲے دُعا کران روزُن، مگر خۄدایَس روٗزِو شُکُر گُزار زِ سُہ چھُ کٲم کران۔ بہٕ چھَس خۄدایَس وَنان، بہٕ چھَس نہٕ زانان زِ تَتھ دَرازَس منٛز، مےٚ چھُ مٔشِتھ گوٚمُت زِ تَتھ منٛز کیٛاہ چھُ، مگر بہٕ چھَس احسان مند زِ ژٕ چھُکھ کٲم کران تَتھ پٮ۪ٹھ۔ تَمِچ پوٗرٕ گژھنٕچ وۄمید چھَس کران۔ آز چھَس بہٕ بیٚیہِ وۄمیدَس مُتعلق سونٛچان، کیٛازِکہِ خۄدا چھُ مےٚ ہمیشہِ وۄمیدَس مُتعلق یاد کرناوان، کیٛازِکہِ خۄدا چھُ سُہ خۄدا، سُہ چھُ یژھان أسۍ گژھو تَس نِش وۄمید کرٕنۍ۔ بایبلَس منٛز چھُ لیٖکھِتھ، خۄدایَس پرٛٲرِو، یعنی وَتھ وٕچھِو۔ یوٚدوَے مےٚ یقیٖن آسہِ تُہۍ یِیِو بَتہٕ کھیٚنہِ، تیٚلہِ وٕچھِ بہٕ وَتھ تہٕ تُہُنٛدِس یِنٕچ وۄمید کرٕ۔ اَوٕ کِنۍ گژھِ نہٕ سٲنۍ دِل سۭتۍ بٔرِتھ آسٕنۍ یقیٖنہٕ سۭتۍ۔ اَسہِ پَزِ لۄکٹٮ۪ن شُرٮ۪ن ہُنٛد ہیوٗ آسُن، یِم چھِ وَنان، وۄمید تھاوان کہِ خۄدا ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ دِل مہٕ بَنٲیِو یوٗتاہ سخت زِ سُہ کَرِ نہٕ جٲنی پٮ۪ٹھ یقیٖن، یِتھ کٔنۍ آز کل ہٮ۪کو نہٕ کٲنٛسہِ پٮ۪ٹھ یقیٖن کٔرِتھ۔ یِم پرٛچارک تہِ چھِ صرف سانٮ۪ن پونٛسَن پَتہٕ تہٕ پَتہٕ گٔژھِو چرچَس منٛز تہٕ بیٚہِو بٮ۪نچَس پٮ۪ٹھ تہٕ کٔرِو تٔمِس پرٛچارکَس مُتعلق شِکایت، بیٚیہِ کٔرِو ایئر کنڈیشن لیمپَس مُتعلق تہِ شِکایت۔ تہٕ گرٕ گٔژھِتھ گٔژھِو تھوڑا بیٚیہِ دُکھی۔ أسۍ یوٗتاہ تہِ زیادٕ یقیٖن کرو، سٲنۍ دِل بنن تیٖتیٛاہ زیادٕ نرم۔ متری 18:2-4 مُطٲبِق، اَسہِ پَزِ تَس نِش گژھُن أکِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ۔ تہٕ یِتھ پٲٹھۍ کوٚر تٔمۍ أکِس لۄکٹِس شُرِس آلو تہٕ سُہ کوٚرُن تِمن منٛز باگ کھڑا۔ بہٕ چھُسو تۄہہِ پوٚز وَنان، یوٚدوَے تُہۍ پھیٖرِو نہٕ تہٕ لۄکٹٮ۪ن شُرٮ۪ن ہیوٗ بٔنِو نہٕ، وٕچھِو وٮ۪ستار سان کِتھ کٔنۍ چھُ شُرۍ سُنٛد بخان کرنہٕ آمُت۔ یقیٖن وول، ندامت، محبت تہٕ معٲفی دِنہٕ وول تہٕ جنتہٕ کہِ بادشٲہی منٛز ہیٚکِو نہٕ تُہۍ أژِتھ۔ شُرۍ چھِ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ یقیٖن کران۔ أسۍ چھِ تِمن ناسمجھ ونان، مگر دراصل چھِنہٕ تِم ناسمجھ آسان، مگر یقیٖن کرن وٲلۍ۔ تِمن چھُنہٕ وُنہِ شُبہ کوٚرمُت، ہیٚچھنومُت آسان۔ بہٕ چھَس زانان زِ از کل چھِنہٕ حالات جان، تہٕ بہٕ چھَس نہٕ ییٖتیٛاہ ونان زِ اَسہِ پزِ نہٕ خبردار روزُن۔ اَسہِ پزِ خبردار آسُن، مگر سۭتی گژھِ پرٛزناوُن تہِ تگُن، مگر برابری تھاوٕنۍ تہِ چھِ ضروٗری۔ تہٕ شُبہ کرن وول بننس منٛز، بے یقیٖنی تہٕ سنگ دِل آسنس منٛز، میانہِ خیال چھِ أسۍ سارنٕے سۄے برابری ژھانڈان۔ میانہِ خیال ٲسۍ نہٕ زانٛہہ تہِ دُنیاہَس منٛز ییٖتۍ حالات خراب تہٕ تَمہِ علاوٕ واریاہ مایوسی، حٲران کرن واجیٚنۍ بد کتھٕ۔ ییٚلہِ تہِ أسۍ زۄگ چھُ واتان، اَسہِ چھُ وننُک لالچ سپدان۔ وۄنۍ چھِ أسۍ ونان، "سٮ۪ٹھاہ گوٚو، بہٕ کرٕ نہٕ آیندٕ کٲنٛسہِ پٮ۪ٹھ یقیٖن۔" مگر یُتھُے تہِ یہِ خیال یی، تۄہہِ پزِ ونُن، "نٮ۪بر نیر ژٕ، بہٕ کرٕ دُبارٕ یقیٖن۔" کیازکہِ یوٚدوَے أسۍ تہِ چھِ کران، سُہ چھُ جلد سون رشتہٕ خۄدایہِ سۭتۍ مُتٲثر کران۔ اَسہِ پزِ یقیٖن آسُن، مسیحٕچ پوٗرٕ بُنیاد چھِ یقیٖنس پٮ۪ٹھ ٹِکِتھ۔ مےٚ چھُ یقیٖن زِ از آسن ییٚتہِ واریاہ لُکھ ٹی وی ذٔریعہٕ وٕچھان، کُنہِ بیٚیہِ طریٖقہٕ آسن بوزان، شاید کمپیوٗٹرس پٮ۪ٹھ آسن وٕچھان۔ یِمن دۄکھ آسہِ ووتمُت تہٕ تِمو چھُ پننِس دِلس سخت بننہٕ دیُتمُت تہٕ شُبہ کرن وول بننہٕ دیُتمُت، تہٕ تِم چھِنہٕ کٲنٛسہِ پٮ۪ٹھ تہِ یقیٖن ہٮ۪کان کٔرِتھ۔ بہٕ چھَسو تۄہہِ گُزٲرِش کران زِ تُہۍ کٔرِو پننہِ باپتھ اتھ خۄدایس تہٕ پانس منٛز ٹھیٖک، تہٕ ؤنِو وۄنۍ نہٕ بیٚیہِ نہٕ کینٛہہ۔ یہِ اِشارٕ اوس میانہِ باپتھ۔ مےٚ بوٗز تہِ یہِ بوزنٕچ مےٚ ضروٗرت ٲس، کیازکہِ بہٕ چھَسو ونان، تُہۍ بوٗزِو نہٕ خۄدایس نِش، تسٕنٛز حٲضری کٔرِو نہٕ محسوٗس، تۄہہِ سپدِ نہٕ لطف۔ دراصل لوٗکا 8:11-15 منٛز چھُ دلچسپ اوستھایہِ مُتعلق لیکھِتھ، تہٕ یُس وۄنۍ بونہٕ چھُ یِوان الگ الگ دِلن منٛز۔ لیکھِتھ چھُ یہِ زِ اَمیُک مطلب چھُ بیول چھُ خۄداے سُنٛد وعدٕ۔ وَتہِ ہٕنٛدۍ بٔٹھِکۍ چھِ تِم یِمو بوٗزمُت چھُ، تہٕ تَمہِ ساتہٕ چھُ شیطان یِتھ تسٕنٛدِ ذہنہٕ منٛز سُہ وعدٕ تُلِتھ نِوان زِ تِم پرٛاوَن یقیٖن کٔرِتھ وۄدار۔ سوٗنٛچِو، کۭتیٛاہ لَٹہِ کانٛہہ اِنسان چھُ، ییٚمۍ سُنٛد وۄدار چھُنہٕ سپدمُت۔ کُنہِ میٖٹِنٛگ منٛز چھُ کٲنٛسہِ بیٚیِس سۭتۍ یِوان تہٕ بیول چھُ تِہنٛدِس دِلس منٛز وونہٕ یِوان، مگر کیٛازِکہِ تَتہِ چھِ سختی آسان، تِم چھِ راہ کھارنہٕ باپتھ یا عٲبت غٲبت کرنہٕ باپتھ کینٛہہ کڑان تہٕ پتہٕ چھِ تِم نیران تہٕ شیطان چھُ کامیاب گژھان سُہ بیول ژوٗرِ نِنس منٛز۔ یِتھٮ۪ن لوٗکن نِش کٔرِو پانس پٮ۪ٹھ کرم تہٕ تسٕنٛز عٲبت غٲبت مہٕ کٔرِو یُس نہٕ سمجھان چھُون۔ اکھ شاندار مُقدس وعدٕ چھُ، پننہِ دِلٕچ حفاظت کٔرِو جان پٲٹھۍ، کیازکہِ یِہوٚے چھِ زندگی ہٕنٛز بُنیاد۔ تۄہہِ چھا پَے، یوٚدوَے تُہۍ کُنہِ چیٖزٕچ حفاظت کٔرِو، تۄہہِ چھُ ظۄن دیُن۔ اَسہِ چھُ ظۄن دیُن ضروٗرت کہِ سٲنِس دِلَس منٛز کیٛاہ چھُ چلان۔ اگر تَتھ منٛز کینٛہہ تیُتھ چھُ، یہِ گژھِ نہٕ آسُن، تۄہہِ پَزِ دُعا کَرٕنۍ سُہ کَڑنہٕ باپتھ۔ تُہۍ ہیٚکِو ژٲرِتھ تہِ کیٛاہ گژھِ جان تَتہِ تہٕ کیٛاہ چھُ خراب۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔